السلام علیکم دوستو، یُس زن کہ سوشل میڈیاہس پٮ۪ٹھ آز اکھ ویڈیو کلپ واریاہ زیادٕ وایرل چھُ، سُہ چھُ أکۍ جوانن ٲس أکِس کورِ سۭتۍ واریاہ غلط حرکت اوس سُہ کران تتھ کمرس منٛز دوستو، یُس زن کہ سانہِ کٔشیٖرِ ہٕنٛز حالات چھِ دۄہ کھۄتہٕ دۄہ بدتر گژھان دوستو، سُہ چھُنہٕ کٕہٕنۍ دۄہ ییٚمہِ دۄہ نہٕ کانٛہہ شرمناک واقعہ پیش یی دوستو. یِتھَے کٔنۍ چھِ یہِ ویٖڈیو کلپ چھِ واریاہ زیادٕ وایرل گٔمٕژ دوستو، تِم تہِ چھِ اِنسانٕے یِم اَتھ ویٖڈیو کلپہِ شِیر چھِ کران دوستو. یہِ چھُ واریاہ شرمناک واقعہ دوستو، یہِ چھُ واریاہ نزدیٖک اَسہِ وقت کہِ عِزت سما اوٚن شکت ییٚمہِ ساتہٕ آسمان پھٹہِ، عِزل جِوالو سُہ یٖرت اور ییٚمہِ ساتہٕ پہاڑ ریز ریز گژھن، وزل بِہارو سُہ جِرت اور ییٚمہِ ساتہٕ سمندر نارٕ سۭتۍ تھوٚد وۄتھان. رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس اکھ شخص کٲنٛسہِ غیر محرم کورِ سۭتۍ ٹچ یوت کرِ، سُہ کٔرِن تمہِ نِش یہِ پسنٛد پنٛنِس کلس منٛز کیٖلۍ والٕنۍ کٔرِتھ سُہ پسنٛد، مگر کٲنٛسہِ غیر محرمس سۭتۍ مہ کٔرِن سُہ ٹچ، یوٗت چھِ اتھ خطرناک عذاب دُنیاہس انٛدر تہِ تہٕ ٲخرتس انٛدر تہِ دوستو. یُس زن کہِ زنہِ مُتعلِق فرمو رسول اللہ صلی اللہ علیہ وسلمو، یُس زن کہِ مستورات چھُ سُہ گژھِ محرم سٕنٛدِ بغٲر گژھِ نہٕ سُہ سفر کرٕنۍ، یا کٲنٛسہِ غیر محرمس سۭتۍ کمرس منٛز کُنُے زوٚن روزُن، اتھ دیُت نہٕ اِجازت رسول اللہ صلی اللہ علیہ وسلمو کینٛہہ. تابحال اسہِ چھِنہٕ دیٖنٕچ تربیت کِہیٖنۍ، نہ چھِ سانٮ۪ن جوانن سٕنٛز، نہ چھِ سانٮ۪ن ماجن بیٚنٮ۪ن دیٖنٕچ تربیت، أسۍ چھِ زیادٕ مغربی تہذیٖبس کُن لٔگمٕتۍ، توے چھِ یِم معاملات اسہِ پیش یِوان دوستو.